السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست شاکِنگ انسِڈنٹس مُتعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ کۄپوٲرِس منٛز أکِس لۄکٹِس لڑکس سۭتۍ، ییٚمِس حظ ایج ٲس 12۔ یہِ بوٗزِتھ چھُ اکھ انسان گژھان حٲران، یعنی أمِس سۭتۍ کیٛاہ گوٚو۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ، یتھ زن چھُ کٲشُر بوے۔ آز سپدیو اکھ زبردست انسِڈنٹ ڈسٹرکٹ کۄپوٲرِس منٛز، یعنی اکھ لۄکُٹ لڑکہٕ، ییٚمہِ سٕنٛز ایج ٲس 12 ایئرز، یعنی واریاہ لۄکُٹ اوس، یعنی اکھ نفر، تٔمۍ چھُ أمِس پٮ۪ٹھ حملہٕ کوٚرمُت۔ اکھ شُکٲرۍ گن، سُہ چھُ آسان شِکار خٲطرٕ، سُہ چھُ آسان زیادٕ پہاڑی علاقہٕ کٮ۪ن لوٗکن، تِمن چھِ آسان بالکل تتھ لاسن، یعنی سُہ چھُ ہٮ۪وان تِمن مُصیبت یی ضوٚرتھ۔ مگر دوستو، تٔمۍ چھِ أمِس پٮ۪ٹھ اکھ گوٗلۍ چلٲومٕژ، أمِس لۄکٹِس لڑکس پٮ۪ٹھ۔ یہِ چھُ گوٚمُت واریاہ زخمی۔ پتہٕ چھُکھ یہِ کۄپوارہ ہاسپٹل کوٚرمُت شفٹ، اتہِ پٮ۪ٹھ چھُکھ کوٚرمُت یہِ شفٹ بارہمولہ ہاسپٹل۔ فی الحال چھُ سُہ ہاسپٹلس منٛز، یعنی تٔمۍ چھِ أمِس بٕتھِس لگٲومٕژ گوٗلۍ۔ وۄنۍ چھِنہٕ یہِ اصل پٲٹھۍ پتہ کینٛہہ، أمۍ چھا زورٕ أمِس پٮ۪ٹھ گوٗلۍ لگٲومٕژ کِنہٕ شِکار اوس کران، وقع پھِرو چھِ أمِس بیٖٹھمٕژ۔ فی الحال چھِ پُلیٖس طرفہٕ اتھ پٮ۪ٹھ انویسٹِگیشن گژھان۔ یوٚتام نہٕ اصل پٲٹھۍ انویسٹِگیشن گژھِ، أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ یہِ کِہیٖنۍ ؤنِتھ۔ ویڈیو بناونُک مقصد چھُ یِہوٚے۔ میانہِ طرفہٕ چھُو تۄہہِ یِہوٚے میسیج کہِ ہمیشہ گژھِ سیف روزُن، بیٚیہِ گژھِ نہٕ آز کل کِس زمانس منٛز کٲنٛسہِ پٮ۪ٹھ بروسہٕ کرُن، کیازِ کہِ یتھ دُنیاہس منٛز چھُنہٕ بروسس لایق کٕہٕنۍ۔ خاص کر چھِ یہِ کورٮ۪ن خٲطرٕ میسیج، کیازِ کہِ یِم چھِ لُکہٕ ہٕنٛدِس کٲنٛسہِ لڑکس ونان، یہِ چھُ مےٚ فرینڈ، یہِ چھُ کیٛاہ تام، تٔمِس سۭتۍ گژھان اکہِ لٹہِ۔ چوٗنٛکہِ تۄہہِ آسیو پَے آز کم انسِڈنٹ چھِ سپدان۔ بیٚیہِ اگر تۄہہِ آسیو اتھ مُتعلق کانٛہہ راے یا کانٛہہ انفارمیشن، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔